اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ خیریت سے ہوں گے، اچھے ہوں گے۔ Today my topic is breathing in other animals. This is from the textbook of class 7th, subject science. ییٚمہِ ساتہٕ تۄہہِ مےٚ پَنُن ووٚن کہِ أسۍ ہیوٗمَن بیٖنٛگٕس اور اَدَر اینِمٕلٕز، مثال دِمہٕ بہٕ elephant, lion, cow, goat, frog, lizards, snakes and birds. اَسہِ چھِ lungs in thoracic cavity, in chest cavity. یِتھ کٔنۍ اَسہِ ہیوٗمَن بیٖنٛگسَن چھِ چیسٹ کیوِٹی منٛز لنٛگٕس، یِتھَے کٲٹھۍ چھِ باقیَن، ایلیفینٹ چھِ، لایَن چھِ، کَو چھِ، گوٹ چھِ، فرٛاگ چھُ اور حتیٰ کہِ بٲرڈسَن تہِ چھِ lungs in their chest cavity. اور یِمَے چیسٹ کیوِٹی ہُنٛدُے یہِ اَکھ میکَنِزٕم اَکھ، یہِ مِشیٖنٔری آسنہٕ کہِ وجہ سۭتۍ چھِ تِمَن اَکھ پرٛاپَر میکَنِزٕم اَکھ، ییٚمہِ سۭتۍ تِم بریٖدِنٛگ اینڈ ریسپِریشَن کَران چھِ۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ مےٚ ووٚن کہِ ییٚمہِ ساتہٕ أسۍ بریٖدِنٛگ تہٕ ریسپِریشَن کَران چھِ، بریٖدِنٛگ دوران ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، مےٚ سَمجھٲے تۄہہِ بریٖدِنٛگ کیٛاہ گٔے، ریسپِریشَن کیٛاہ گٔے، تہٕ پٔرسَنٹیج آف آکسیٖجَن یُس زَن چھُ، کاربن ڈاے آکسایڈ کوٗتاہ چھِ أسۍ نِوان، آکسیٖجَن کوٗتاہ چھُ أسۍ نِوان، سُہ چھُ اَسہِ پَیی کہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ لنٛگسَن پٮ۪ٹھ، لنٛگٕس یِم زَن چھِ، ییٚمہِ ساتہٕ أسۍ اِنہیل کَران چھِ آکسیٖجَن، سُہ چھُ آسان 21%، اور ییٚمہِ ساتہٕ أسۍ ایکسہیل کَران چھِ آکسیٖجَن، سُہ چھُ آسان 16.4%۔ It means 16.5، یعنی 4.5% آکسیٖجَن چھُ سٲنِس جِسمَس منٛز یوٗٹِلایز گژھان، باقٕے چھُ نیران بیٚیہِ واپَس۔ 4 ٹُو 5، أسۍ تھاوو 5% واٹر چھُ، 5% آکسیٖجَن چھُ سُہ یُس سٲنِس جِسمَس منٛز استعمال گژھان چھُ for process of respiration, during the process of respiration. اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ لنٛگٕس ییٚمہِ ساتہٕ أسۍ کاربن ڈاے آکسایڈ ییٚمہِ ساتہٕ أسۍ اِنہیل کَران چھِ، سُہ چھُ 0.04% یُس ایٹماسفیرَس منٛز آسان چھُ، 0.03 ٹُو 0.04%۔ اور ییٚمہِ ساتہٕ واپَس ترٛاوان چھِ أسۍ کاربن ڈاے آکسایڈ، سُہ چھُ آسان 4.4%۔ It means اَمہِ تَل چھُ سیوٚد گژھان عیاں یِتھ کٔنۍ کہِ یہِ کَتھ چھِ اَتہِ سیوٚد عیاں گژھان کہِ یُس زَن أسۍ یہِ ریسپِریشَن چھِ، تَمہِ ساتہٕ چھُ رِلیٖز گژھان as by product carbon dioxide، تہٕ ییٚمہِ ساتہٕ أسۍ اِنہیل کَران چھِ آکسیٖجَن، تَمہِ ساتہٕ چھُ أسۍ آکسیٖجَنٕے نِوان۔ یُس زَن اَمِچ کہِ سیوٚد تَران چھُ فِکرِ کہِ کُس میکَنِزٕم، کوٗتاہ مقدار چھُ اَمیُک أسۍ استعمال کَران۔ اَمہِ علاوٕ چھُ بیٚیہِ مویِسچَر نیران، اگر شیٖشَس پٮ۪ٹھ آسہِ وٕچھمُت کُنہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ شاہ واپَس ترٛاوان چھِ، شیٖشَس چھُ بہہ ہیوٗ یِوان، اور سُہ بہہ یُس زَن چھُ آسان ویپَر فارمہِ منٛز، سُہ چھُ سیوٚد باسان کہِ اَسہِ سانہِ جِسمہٕ منٛز چھُ اَمہِ علاوٕ مویِسچَر تہِ نیران، یعنی واٹَر ویپَر تہِ نیران in the form of vapours. تہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ ہیوٗمَن بیٖنٛگسَن ہُنٛد أسۍ بوٚڑ میکَنِزٕم، یِم چھِ لنٛگسو سۭتۍ کَران، پَتہٕ چھِ یِمَن چھِ ناسٹرلٕز چھِ، نیزَل پَسیج چھِ، ٹرٛیکی چھِ، لنٛگٕس چھِ، اور اَمہِ پَتہٕ چھِ یہِ بٕلڈَس سۭتۍ اَژان۔ تَتھ منٛز تہِ چھُ اَکھ میکَنِزٕم اَکھ، ییٚمہِ سۭتۍ یہِ گژھان چھِ ریسپِریشَن۔ لیکِن بدل اِنسیکٹٕس یِم زَن لۄکٕٹۍ اِنسیکٹٕس چھِ، تِمَن منٛز وٕچھو أسۍ آز تِمَن کِتھ کٔنۍ چھِ برٛیٖدِنٛگ گژھان، یِم زَن باقٕے آرگینِزمٕز چھِ، تِم کِتھ کٔنۍ چھِ برٛیٖتھ گژھان۔ أسۍ وَنو کہِ how do other organisms breathe؟ کیٛاہ تِمَن تہِ چھا لنٛگسٕے آسان یِتھ کٔنۍ اِنسانَن آسان چھِ یا باقیَن اینِمٕلَن آسان چھِ؟ اگر أسۍ مِثال نِمو، کاکروچ چھِ، کاکروچَس چھِ اَکھ سمال اوپنِنٛگ آسان on the side of its body، جسمَس لَرِ۔ تہٕ ییٚلہِ زَن باقٕے اِنسیکٹٕس تہِ أسۍ وٕچھان چھِ واریاہ، تِمَن تہِ چھِ یِتھَے کٔنۍ اوپنِنٛگٕس آسان۔ تہٕ تِمَن اوپنِنٛگَن چھِ أسۍ وَنان سُپیرِکٕلٕز۔ یِمو سُپیرِکٕلو کہِ وجہ سۭتۍ یِمَن، تہٕ سُپیرِکٕلٕز یِم زَن چھِ آسان، یہِ چھِ آسان نیٹ ؤرٕک آف، یِم اِنسیکٹٕس آسان چھِ، تِمَن چھِ آسان network of air tubules called tracheae for gaseous exchange۔ گوٚو أسۍ وَنو کہِ کاکروچ یُس زَن چھُ، تِمَن چھِ آسان سُپیرِکٕلٕز تہٕ بیٚیہِ باقٕے اِنسیکٹٕس یِمَن زَن، تِمَن چھِ آسان tracheae for gaseous exchange۔ Oxygen rich air یُس زَن چھُ آسان، سُہ چھُ گژھان یِموٕے سُپیرِکٕلو کِنۍ، اَژان چھُ ٹرٛیکیل ٹیوٗبو کِنۍ اَندَر۔ ٹیوٗبو کِنۍ یِمَن چھِ آسان یعنی جویِن کٔرِتھ یِم سُپیرِکٕلٕز تھرٛوٗ ٹیوٗبٕس، یِمَن چھِ أسۍ وَنان ٹرٛیکیل ٹیوٗبٕس فار گیشِیَس ایٚکسچینٛج۔ تہٕ یِموٕے ٹرٛیکیل ٹیوٗبو کِنۍ چھُ اَژان۔ اور یِمو ووٚن تۄہہِ اَکھ بوٚڑ بار عمل چھِ گژھان، چاہے سُہ اِنسانَن منٛز چھا یا باقٕے اِنسیکٹَن منٛز چھا، اَکھ عمل اَکھ چھُ diffusion from region of high concentration to region of lower concentration۔ اور یہِ چھُ اَژان through the process of diffusion، گژھان چھُ diffuse into the body tissues تہٕ واتان چھُ یِمَن اِنسیکٹَن ہٕنٛدٮ۪ن پرٛٮ۪تھ کُنہِ باڈی سیٚلہِ تانٮ۪تھ۔ یِتھَے کٲٹھۍ چھُ کاربن ڈاے آکسایڈ اَتہِ تہِ گژھان اَکہِ قٕسمٕچ اَکھ عمل ریسپِریشَن۔ ووٚن مےٚ تۄہہِ اَمہِ برونٛٹھٕے کہِ ریسپِریشنَس چھِ اَکھ یوٗنیورسل آکرَنٕس۔ اور ریسپِریشنَس یوٗنیورسل آکرَنٕس آسنہٕ کہِ وجہ سۭتۍ چھُ یِمو ٹرٛیکیل ٹیوٗبو منٛز کاربن ڈاے آکسایڈ نٮ۪بر نیران تھرٛوٗ these سُپیرِکٕلٕز۔ تہٕ یِم اَیر ٹیوٗبٕس یا وَنو ٹرٛیکی، یِم چھِ کینٛژَن اِنسٮ۪کٹَن منٛزٕے یِوان لَبنہٕ۔ اینڈ ییٚلہِ کہِ زَن باقٕے گرُپ آف اینِمٕلٕز، تِمَن منٛز چھُنہٕ یہِ آسان ٹرٛیکیل سِسٹَم کِہیٖنۍ تہِ۔ ییٚمہِ ساتہٕ أسۍ أرٕتھ ؤرٕم وٕچھان چھِ، أرٕتھ ؤرمہِ منٛز أسۍ ییٚلہِ وٕچھان چھِ، أرٕتھ ؤرٕم چھِ، گوٚو أسۍ وَنو کہِ گۄڈٕنٮ۪تھ اَتٮ۪تھ یُس زَن گیس ایٚکٕسچینٛج اِن اِنسٮ۪کٹٕس چھُ گژھان، یہِ چھُ گژھان through system of internal air filled tubules, air filled tubes، تِمَن ٹیوٗبَن چھِ وَنان ٹرٛیکی۔ تہٕ یُس زَن نیٚبٕرۍ کِنۍ چھِ آسان، یُس یہِ ٹرٛیکی چھِ، اَپٲری چھُ گژھان، تہٕ یۄس یہِ ٹرٛیکی چھِ، یہِ چھِ نیٚبٕرۍ کِنۍ اَکھ پِیر آف ایپرچٲرٕس گژھان، یعنی زَدٕ گژھان، تِموٕے کِنۍ گژھان opens to exterior by pair of apertures، یِمَن ایپرچرَن وَنان چھِ أسۍ سُپیرِکٕلٕز۔ تہٕ یِم ٹیوٗبٕس چھِ آسان، یِموٕے کِنۍ چھِ یِمَن أسۍ وَنو کہِ ڈِفیوٗجن آف ڈِفرنٹ گیسِز گژھان، یِم زَن أسۍ یِم رِلیٖز گژھان چھِ ڈیوٗرِنٛگ یا اِنہیل کَرن یا ایٚکسہیل کَرن during the process of respiration۔ تہٕ أسۍ وَنو کہِ یِتھ کٔنۍ سٲنِس بٕلڈَس منٛز ہیموگلوبِن چھُ، تَتھ چھِ آسان electron affinity, sorry, oxygen carrying affinity چھِ آسان تَتھ، سُہ چھُ فور مالیکیوٗلٕز آف آکسیجن کران carry from lungs to the cells through and transported through blood۔ مگر یِمن منٛز چھُنہٕ یہِ پِگمٮ۪نٛٹ، یِم أسۍ کاکروچ وٕچھون، تہٕ تِمن منٛز چھُنہٕ کٕہٕنۍ تہِ ریسپِریٹری پِگمٮ۪نٛٹ اِن بٕلڈَس منٛز آسان۔ تہٕ اَتھ دوران وَنو أسۍ، یِم چھِ ڈایریکٹلی ٹرٛیکیل ٹیوٗبو کِنی اَژان اَندَر برابر سِسٹَمَس تام، اور بٕلڈ چھِنہٕ اَتھ منٛز کٕہٕنۍ اِنوالومٮ۪نٛٹ کہِ بٕلڈ کَرِ ٹرٛانَسپوٹ یِمَن تام یہِ گیشَس ایٚکٕسچینٛج، تہٕ یِتھ کٔنۍ زَن أسۍ اِنسانَن منٛز وٕچھان چھِ۔ یِتھَے کٲٹھۍ چھِ أسۍ أرٕتھ ؤرٕم وٕچھان۔ أرٕتھ ؤرمہِ چھُ آسان مویِسٹ سِکِن، اور مویِسٹ سِکِن آسنہٕ کہِ وجہ سۭتۍ چھُ یہِ ہٮ۪کان، یہِ اَمی سِکنہٕ کہِ وجہ سۭتۍ چھُ ہٮ۪کان یہِ، أمِس چھِ آسان لۄکٕٹۍ لۄکٕٹۍ اوپنِنٛگٕس، اَپٲری چھُ یہِ سِکنہٕ کِنۍ یہِ ڈایریکٹ اَیر نِوان۔ اور یُس زَن سِکِن چھُ آسان أمۍ سٕنٛز، سۄ چھو تۄہہِ پَے، سُہ چھُ مویِسٹ اینڈ آسان سِلمی یا وَنو سِلپری ٹُو ٹَچ۔ تہٕ یہِ زَن گیسِز چھِ گژھان، سُہ چھُ یِموٕے مویِسٹ سِکِن سرفیس کِنی اٮ۪نٹَر گژھان یِہِنٛدِس جِسمَس منٛز۔ ییٚلہِ زَن أسۍ فرٛاگ وٕچھان چھِ، تٔمِس چھُ آسان پِیر آف لنٛگٕس، لایِک وَنو أسۍ یِتھ کٔنۍ اَسہِ ہیوٗمَن بیٖنٛگسَن منٛز چھِ آسان۔ تہٕ سُہ ہیٚکہِ، فرٛاگ چھُ ہٮ۪کان دۄشوَے طریٖقو، through lungs as well as through skin، کیٛازِ تٔمِس تہِ چھُ آسان مویِسٹ اینڈ سِلپری سِکِن، تَتھ چھِ آسان ماینیوٗٹ پورٕز، یَپٲرۍ پَتہٕ تٔمِس یہِ گیشَس ایٚکٕسچینٛج ہٮ۪کان گٔژھِتھ چھُ۔ گوٚو أسۍ وَنو فرٛاگَس منٛز چھُ دۄشوَے skin as well as lungs for breathing یا وَنو أسۍ فار ریسپِریشن، ریسپِریٹری پٔرپَزٕز۔ أسۍ چھِ وٕچھان کہِ کینٛہہ جانوَر چھِ تِم، یِم آبَس منٛز آسان چھِ، تِمو منٛز وَنہٕ بہٕ تۄہہِ اَکھ کہِ فِش چھِ، یہِ کِتھ کٔنۍ چھِ برٛیٖتھ کَران؟ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اگر أسۍ تھاوو، أسۍ روزو آبَس منٛز، اَنڈَر واٹَر روزو أسۍ، أسۍ ہٮ۪کو نہٕ سٔروایِو کٔرِتھ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ فِش یِم آبَس منٛز روزان چھِ، یہِ چھِ ہٮ۪کان آرام سان سٔروایِو کٔرِتھ آبَس منٛز۔ تہٕ یُس زَن اَسہِ گۄڈٕ پٮ۪ٹھَے پوٚرمُت چھُ، یُس زَن یہِ فِش چھِ، أمِس ہسا چھِ آسان ایکویٹِک چھِ یہِ، ایکویٹِک گِل، یِم زَن گِلٕز چھِ آسان أمِس، تہٕ تِم چھِ ایکویٹِک بریٖدِنٛگ آرگَنٕز آسان أمِس، أمِس چھِ یِم ایکویٹِک بریٖدِنٛگ آرگَنٕز، یُس زَن تہٕ اَسہِ یُس زَن یہِ گِل چھُ آسان، أسۍ وَنو کہِ یہِ چھُ آسان، أمِس چھُ آسان اَکھ پوچ اَکھ، اَکھ گُچھا اَکھ، یَتھ منٛز یہِ کَوٲرڈ آسان چھِ، اور گِلٕز یِم زَن آسان چھِ، کَوَر، اَتھ چھُ آسان پٮ۪ٹھۍ کِنۍ اَکھ کَوَر اَکھ، تَتھ چھِ أسۍ وَنان اوپرکِلَم۔ تہٕ گِلٕز یِم زَن چھِ آسان، اَتھ گِلزَن چھِ آسان گِل آرکٕس، اور گِل آرکٕس آسنہٕ کہِ وجہ سۭتۍ یِمَے گِلٕز چھِ یِوان استعمال گژھان as respiratory, aquatic respiratory organs۔